السلام علیکم ورحمۃ اللہ وبرکاتہ ٹاٹھے بچو بس حمید الوانی ٹیچر یو پی ایس میر مالا چھیپورہ اور آج 15 جولائی آج اس کلاس ففت اردو اس وقت پڑھا تمک کوشچن کرکٹ لیسن اس پڑھا کرکٹ کس بارس من سہ کرے اس اختتام سہ سپدائے اس ساری پڑھت اور وہ تمک سوال رود مس پینڈنگ اور تمن سوال ہند جواب آج لیکن تو اور پتہ کرو تھی کم تھو یہ پنہ کاپی پہ لیکھت اور پتہ کرزو یاد سات تاکہ تہ روز یہ ذہنس من کرکٹ کس بارس من روز پور معلومات یہ ذہنس من سوال نمبر اخ کرکٹ کہاں کھیلنا چاہیے تہ پی آلریڈی اوتر پور اس کرکٹ کت گھن کرکٹ گھا گن گلیو مز کوچو مز سڑکہ پہ کن یہ گھس کن مدان مز گا یعنی گا گراؤنڈس من گند خطر کرکٹ بڑے اور ہموار میدان میں کھیلنا چاہیے ٹھیک چھا دم سوال پچ کی لمبائی کتنی ہوتی ہے پچچ لمبائی کچھ پچ پچ ونان کت یت اکان ترے وکٹ لگت بیکان تر وکٹ اکان تر وکٹ آ بالر سند طرف لگت بیکان تر وکٹ بیٹس مین سند طرف امن وکٹن درمیان ہمن ترین وکٹن تو ہمن ترین وکٹن درمیان کچھ امچ لمبائی آ پچ کی لمبائی 24 گز ہوتی ہے اتھ گز کچھ گز ٹیم کی قیادت کون کرتا ہے دپا اس ٹیم آم وسان مدان مزان زخان اک گام ٹیم بیاکھ بیک گام ٹیم کھا کھا پلیئر دنوائیں اور مگر ہمن ٹیمن دونوں اخ نفر مز باغ تمہن مز زٹھ تس کیا ونان تس ونان کپتان یعنی سوئی چھ ہمن ہاوان کس کر آز بال کس بی وکٹ کیپر کس کی کس فیلڈر کتھ بی کھن چھ میچ زن سہ ہمن تھوڑا گائڈ روزان کران یعنی قیادت منہ گئی اس ہمن کیا کران تربیت اس دیوان ہمن اس ہمن ہاوان وات کھن چھ کرن اس ہمن گائڈ کران یعنی ٹیم کی قیادت کپتان کرتا ہے ایک اوور میں کتنی گیندیں ہوتی ہے یہ تہ سن پتہ اخ اوور ات مز کس بال چھان لگانا کس بال چھان لگانا ات مز عموماً شی بال آ شین بالن ہند اخ اوور چاہے سہ ون ڈے ثن چاہے سہ سیریز ثن چاہے سہ ٹوینٹی ٹوینٹی ثن مگر اوور اس اکس اوورس مجھے شی بال لگائے اکس بالر شی بال کریں مگر بشر تہ اگر زن تس وائٹ بال گئی تیل تس بیا نو بال پیوان کریں تیل پتہ تس پیوان تم بدل بدل بال تراؤن اگر زن نو بال گئی تم بدل پیوان نو بال تراؤن یعنی بدل بال تراؤن اگر زن ڈیڈ گئی بال تم بدل بال پیوان بدل تراؤن یعنی اکس اوورس مز کس بال تیل ایک اوور میں چھ گیندیں پھینکی جاتی ہے کس چھ گیندیں بشر تہ گیند بس کوئی وائٹ بال یا نو بال نہ پھینکے تیل شی بال ترائی اگر زن وائٹ تو نو بال تس گھس کھان تین بیاکھ سوال وکٹوں کے پیچھے تعینات کھلاڑی کو کیا کہتے ہیں اس وکٹن پتہ کن اگو بیٹس مین بیٹس مین بیٹ گندان امس پتہ کن وکٹ وکٹن پتہ کن اخ نفر بی بہت فیلڈنگ فیلڈر چھ بہت دچھن کور ساری اخان بہت ان وکٹن پتہ کن تس کیا تس ونان وکٹ کیپر کیا ونان وکٹوں کے پیچھے تعینات کھلاڑی کو وکٹ کیپر کہتے ہیں امک سوالات اور ام پہ ات لکھت یت نسن نوٹ بک پہ لکھے نوٹ بکس پہ تھوان تھی لکھت کبھی پہ کرکٹ کرکٹ بیٹ بلا بال گیند وکٹ وکٹ گلوز دستانے کیپٹین کپتان ہیلمٹ ہیلمٹ امپائر امپائر بیٹس مین بلے باز باؤلر گیند باز بیلس گلیاں گلیاں کریز کریز لیگ گارڈ پیڈ پیڈ ٹھیک چھا ہم انگلش پہ تم گھن تھی روزن یاد اردو پہ تمہن ہند مانے یاد ام پہ بیاکھ یت نس عامر کا پاؤں صحیح بیان پر ٹک اور غلط بیان پر کراس لکھے دپان ہمو مز وچھو کچھ صحیح تر پہ لکھو ٹک اس غلط تر پہ دیو کراس عامر کا پاؤں پھسلا اور وہ زخمی ہو گیا دپان عامرس ہسا پیو گئی رس اور سہ پیو پتھر تو سہ گو زخمی عامر پیو پتھر کن راجو پیو پتھر تت پیا راجو پتھر عامر اس کران پان بال لہذا کرتھ چھ صحیح کھین ات کیا دمو ات دمو کراس ٹھیک چھا کرکٹ چوراؤں اور گلیوں میں کھیلنا اچھی بات ہے دپان کرکٹ گھس گند کہ چوتس پہ یا گلیوں مز یا کوچو مز مدان مدان مز کی دپان اصل ہسا گو اصل کت گئی یہ مطلب یہ ہسا واریاہ اصل اگر گندو کرکٹ کت چوتو پہ گلیوں مز کوچو مز یہ صحیح ونان کن غلط گو یہ غلط ونان گو یت دمو کراس کیا دمو یت کراس امپائر دونوں ٹیموں کی قیادت کرتا ہے دونوں ٹیمن اخ نفر زٹھ اس ونان تس ونان کپتان امپائر چن کر ہن قیادت امپائر کیا کرن کام امپائر ہمن کیا امپائری کران یعنی سہ وچان صحیح کت غلط کت چھک چھا چوک چھا نو بال چھا وائٹ بال چھا کچھ بال گئی یہ آؤٹ کن کی آؤٹ گو امپائر سن کم سہ قیادت کران ہم کس کپتان گو یہ تیل کیا یہ گو غلط گو کراس ٹھیک چھا کرکٹ پچ کی لمبائی 24 گز ہوتی ہے دپان اس پچ آسان پچس لمبائی کتھ 24 گز یہ تو لکھا اس وی کیت نسن کرکٹ پچ کی لمبائی 24 گز ہوتی ہے آج بالکل یہ صحیح لکھن کیا لکھن
صحیح گوٚو یَتھ دِمو أسۍ کیٛاہ تیٚلہِ ٹِک. اچھا کِرکَٹ کہِ بُنیادی طور پَر تین قٕسمہِ آیہِ کٔژ قٕسٕم چھِ کِرکَٹَس بُنیادی؟ ترٛےٚ قٕسٕم. اَکھ گوٚو کُس؟ اَکھ گوٚو اَکھ چھِ آسان کیٛاہ پانٛژَن دۄہَن میچ, بیٛاکھ گوٚو وَن ڈے سیٖریٖز, بیٛاکھ گٔے کیٛاہ ٹُوَنٹی ٹُوَنٹی. گوٚو یہِ تہِ چھِ أمۍ لیوٚکھمُت صحیح. وا بِلکُل چھُ بُنیادی طور پَر یہِ صحیح. پَتہٕ چھِ یَتھ نَسَن خالی جگہوں کو مُناسِب الفاظ سے پوٗرٕ کیٖزِ. خالی جگہوں کو مُناسِب الفاظ سے پوٗرٕ کیٖزِ. اَکھ چھِ یِم خٲلی جایہِ چھِ أکیٛاہ یَتھ منٛز چھِ یِم بۄن کَنہِ یِم الفاظ, یِمَن سۭتۍ یِم خٲلی جایہِ بَن گٔمٕتۍ. پِچ, کَپتان, وِکَٹ کیٖپَر, گیرا چھے, میدان. کِرکَٹ ڈیش مےٚ کھیلنا چاہے, کَتہِ چھِ گژھِ یُن گِنٛدنہٕ؟ مٲدانَس منٛز. گوٚو مٲدان لیکھو أسۍ یَتھ منٛز, کیٛاہ لیکھو أسۍ اَتھ؟ یہِ مٲدان گوٚو گۄڈنِکِس. ٹھیٖک چھا, کِرکَٹ مٲدان مےٚ کھیلنا چاہے. پِچ مٲدان کی ڈیش مےٚ بَنایہِ جاتی ہے, پِچ چھِ یِوان مٲدان کِس مَزباغ بَناونہٕ, بیٖچ مےٚ بَنایہِ جاتی ہے. گوٚو یَتھ دوٚیِم. ٹھیٖک چھا, یہِ گوٚو دوٚیِمِس پِچ. ڈیش ڈیش ٹیٖم کی قیادت کَرتا ہے, کُس چھُ کَران ٹیٖمٕچ قیادت؟ کَپتان. وَنہِ اَسہِ وٕنۍ کیٛاہ گوٚو, یہِ گوٚو ترٛیٚیِمِس. ٹھیٖک چھا, کَپتان گوٚو ترٛیٚیِمِس. کِرکَٹ ٹیٖم مےٚ ڈیش کھِلاڑی ہوتی ہے, کٔژ کھِلٲڑی چھِ آسان أکِس ٹیٖم منٛز؟ کاہ کاہ کھِلٲڑۍ. ٹھیٖک چھا, گوٚو یہِ گوٚو ژوٗرمِس تیٚلہِ. کٔژ گٔے, یہِ گوٚو ژوٗرمِس, گوٚو یہِ کیٛاہ گیرا کھِلاڑی ہوتی ہے. ٹھیٖک چھا, وِکٹو کے بیٖچ تعینات کھِلاڑی کو ڈیش کہتے, وِکٹو کے پیٖچے تعینات کھِلاڑی کو ڈیش کہتے, کیٛاہ چھِ تَس وَنان؟ تَتھ چھِ وَنان وِکَٹ کیٖپَر. کیٛاہ چھِ وَنان؟ گوٚو یہِ گوٚو پٲنٛژمِس تیٚلہِ. ٹھیٖک چھا, یہِ گوٚو پٲنٛژمِس جواب. اَکھ, زٕ, ترٛےٚ, ژور, پانٛژھ, بَس یُتُے اوس. یعنی گۄڈنِکِس گوٚو کِرکَٹ مٲدان مےٚ کھیلنا چاہے, پِچ مٲدان کے ڈیش مےٚ بَنایہِ جاتی ہے, پِچ مٲدان کے بیٖچ مےٚ بَنایہِ جاتی ہے, کَپتان ٹیٖم کی قیادت کَرتا ہے, ڈیش ڈیش ٹیٖم کی قیادت کَرتا ہے, کَپتان ٹیٖم کی قیادت کَرتا ہے, کِرکَٹ ٹیٖم مےٚ ڈیش کھِلاڑی ہوتی ہے, کِرکَٹ ٹیٖم مےٚ گیرا کھِلاڑی ہوتی ہے, وِکٹو کے پیٖچھے تعینات کھِلاڑی کو ڈیش کہتے ہیں, وِکٹو کے پیٖچھے تعینات کھِلاڑی کو وِکٹ کیٖپَر کہتے ہے. یہِ اوس سٲنۍ لیسَن آز, یہِ سَپدے اَنٛد وارٕ کار. یِم سوال کٔرۍزیو یاد, تہٕ تَمہِ پَتہٕ وارٕ کار اگر کُنہِ جایہِ تۄہہِ کیٚنٛہہ پرٛژھُن آسہِ, کُنہِ جایہِ آسہِ نہٕ سَمٕجھ آمُت کِہیٖنۍ تہِ, سُہ ؤنِو تُہۍ مےٚ تیٚلہِ وَٹسیپَس پٮ۪ٹھ, کٔرۍزیو تُہۍ مےٚ تیٚلہِ مَسیج یا کٔرۍزیو مےٚ کال. ٲسِن اِجازت, خۄدا حافِظ, اَسلامُ علیکُم.